السلام علیکم دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس حیران کُن واقعہ یُس زن لال بازار سرینگرس منٛز سپدیو۔ اتہِ چھِ اکھ CC camera اوسمُت، یتھ منٛز یہِ سورُے فوٹیج چھِ گوٚمُت سیو۔ یہِ فوٹیج ہاونہٕ برونٛہہ چھُسو بہٕ تۄہہِ اکھ گُزٲرِش کران، اگر تۄہہِ کٲشِر بٲے سٕنٛز چینل وٕنہِ سبسکرایب کرنَے آسیو، یہِ تھٲیزیو سبسکرایب کٔرِتھ، کیازکہِ یتھ پٮ۪ٹھ چھِ کشمیٖر رِلیٹڈ ہر کانٛہہ اپڈیٹ یِوان۔ چلو دوستو، تۄہہِ ہاوو بہٕ گۄڈٕنیتھ یہِ ویڈیو کلپ سکریٖن پٮ۪ٹھ۔ تُہۍ چھِو وٕچھان یہِ ویڈیو سکریٖن پٮ۪ٹھ، یہِ چھِ ترٛاوان گۄڈٕنیتھ اوکُن لایٹ، بیٚیہِ دِوان نظر۔ یِم چھِ آسان ترٛےٚ نفر آمٕتۍ ژوٗر کرنہِ، مگر زٕ چھِ بیٚہوان سایڈس کُن۔ یِمن چھِ آسان پتہ، اکھ چھُ وٕچھان CC کیمراہس کُن تہِ ہیوٚر کُن، أمِس چھِ پتہ اَتہِ چھِ CC camera لٲگِتھ۔ پکان چھِ یہِ، پتہٕ چھِ یہِ ہٮ۪وان گیٹہٕ پیٚٹھۍ کھسُن دوستو۔ یہِ چھِ دِوان گیٹہٕ پیٚٹھۍ اورٕ یورٕ نظر، پتہٕ ووٚتھ یہِ بیٚیہِ بۄن۔ دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ، یہِ واقعہ سپدیو لال بازار عمر کالونی منٛز۔ چوٗنٛکہِ دوستو، تۄہہِ چھُو پتہ، اوترٕ آو یِتھے پٲٹھۍ زبردست اکھ واقعہ یُس زن سرینگرس منٛز آو پیش۔ تتہِ اوس أکِس گرس منٛز نوکر، نِم لاسٹس تٔمی گرِچ زٔنۍ ژھٕنۍ مٲرِتھ تہٕ کٔرٕن تتہِ ژوٗر۔ پتہٕ آو سۄ رٹنہٕ، مگر دوستو، تٔمۍ ٲس سۄ گۄڈٕنیتھ مٲرمٕژ۔ یہِ ویڈیو بناونُک مقصد چھُ مےٚ یِہوٚے کہِ لُکھ گژھن ایویر، کیازکہِ آز چھِ سماجس منٛز واریاہ خطرناک حٲدثہٕ سپدان۔ پننِس پانس تھٲیِو ہٮ۪س، کیازکہِ دوستو، یہِ ژوٗر چھُنہٕ عام انسان یِتھ پٲٹھۍ کران کانٛہہ، یہِ چھُ سُہ انسان کران یُس نشس منٛز آسہِ۔ اگر کٲنٛسہِ پونٛسہٕ تہِ آسن نہٕ کینٛہہ، سُہ کرِ نہٕ توتہِ یِژھ غلطی کینٛہہ دوستو۔ توے چھُسو بہٕ ونان، پننِس پانس تھٲیِو ہٮ۪س۔ باقی دوستو، یتھ ویڈیوس متعلق کیٛاہ آسہِ تُہنٛز راے، کومنٹ سیکشنس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ کٔرۍزیو أمِس کٲشِر بٲے سٕنٛز چینل سبسکرایب۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔